سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ۔ سنہٕ 23 ہجری، 27 ماہِ ذی الحجہ، یُس آز چلان چھُ ماہِ ذی الحجہ، 27 ماہِ ذی الحجہ، سنہٕ 23 ہجری، بروزِ بۄدوار، صبحٕچ نماز آسان پران۔ صبحٕچ نمازِ منٛزٕے چھُ اکھ بلوٲے، اکھ نالایق سیدنا عمر فاروق رضی اللہ تعالیٰ عنہس حملہٕ کران۔ ابو لؤلؤ ییٚمِس ناو چھُ آسان، زخمو سۭتۍ چھُ آسان چوٗر سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ۔ وٕچھِو کیٛاہ عجیٖب و غریٖب معاملہٕ چھُ۔ 22 لچھن مربع میٖلن ہُنٛد حُکمران، ییٚمہِ سُنٛد ناو بوٗزتھٕے کُفار بادشاہن ہٕنٛدِس یتھ جسمس پٮ۪ٹھ ٲس تھر تھراہٹ اور تِمن ٲسۍ تۭرِ کٔنٛڈۍ پھٹان۔ ییٚمہِ گلی کِنۍ گُزران اوس سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ، شیطان اوس تمہِ گلی وتھ پنٕنۍ ڈالان۔ سُہ عمر رضی اللہ تعالیٰ عنہ صبحٕچ نمازِ اندر زخمی سپدان، چھۄکہٕ لد سپدان۔ کتابن اندر، تاریخس اندر لیکھِتھ، دۄد ٲسۍ تراوان دہنہِ مبارکہٕ کِنۍ، یہِ دۄد اوس نیران زخمو کِنۍ نٮ۪بر۔ قاتل ییٚمۍ حملہٕ کوٚر سیدنا عمر فاروق رضی اللہ تعالیٰ عنہس، سُہ قاتل آو رٹنہٕ، مگر سُہ آو نہٕ قتل کرنہٕ کینٛہہ۔ سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ فرماوان، أمِس سۭتۍ کٔرۍزیو نہٕ کُنہِ قٕسمُک کانٛہہ معاملہٕ کینٛہہ، بہٕ یوٚت کال زِندٕ چھُس، اس کے ساتھ نرمی سے پیش آؤ۔ سُہ عمر رضی اللہ تعالیٰ عنہ، ییٚمِس زَن نعوذ باللہ وٕنکیٚنَس یِم مغربی لُکھ چھِ اَکہِ قٕسمُک اَکھ وِلن فرماوان، یہِ ہسا اوس ییٚمہِ اعتبار، ییٚمہِ اعتبار۔ نہ، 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 نہ۔ تُہۍ وٕچھِو، پننہِ ذاتہٕ خٲطرٕ چھُنہٕ زانٛہہ صحابہ کبارو کٲنٛسہِ کُنہِ قٕسمُک کانٛہہ انتقام ہیوٚتمُت کینٛہہ۔ سیدنا علی رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ تِمو أکِس کُفارس پٮ۪ٹھ غلبہٕ حٲصِل کوٚر، تلوار کٔڑٕکھ نیامہِ منٛز نٮ۪بر، وۄنۍ تُلہو أمِس کٲفرس یہِ گردن، یہِ چھُ لگاوان تھۄکھ چلاوان سیدنا علی رضی اللہ تعالیٰ عنہ سٕنٛدِس یتھ چہرے مبارکس کُن۔ علی رضی اللہ تعالیٰ عنہ چھِ أمِس ژھٕنان یَلہٕ، قتل چھِس نہٕ کران کینٛہہ۔ وننہٕ آو، اے علی، یہِ کیازِ کوٚروٕ تۄہہِ قتل، یہِ نالایق؟ تۄہہِ أمِس پٮ۪ٹھ غلبہٕ کوٚروٕ حٲصِل؟ فرمووُکھ، اوٚتامَتھ اوس میون غصہٕ محض رضایہِ حضرت اللہ، مگر ییٚمہِ ساتہٕ أمۍ نالایقن تھۄکھ چلٲو، میٲنِس غصس اندر گوٚو اضافہٕ۔ سُہ غصہٕ اوس نہٕ مےٚ رضا الہی خٲطرٕ کینٛہہ، سُہ غصہٕ گوٚو مےٚ پننہِ ذاتہٕ خٲطرٕ، اس لیے میں نے اس نالائق کو چھوڑ دیا۔ سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ، یہِ چھُ أزکٮ۪ن حُکمرانن ہٕنٛدِ خٲطرٕ تہِ، أزکٮ۪ن حُکمرانن ہٕنٛدِ خٲطرٕ تہِ چھُ اکھ سبق کہِ سُہ زبردست فرد، ییٚمہِ سُنٛد نامِ نامی اسمِ گرامی عمر رضی اللہ تعالیٰ عنہ، زخمو سۭتۍ چھُ آسان چوٗر، دہنہٕ مُبارکہٕ کِنۍ چھُ دۄد ترٛاوان، زخمو کِنۍ چھُ ژلان نیٖرِتھ۔ پننِس قٲتلس متعلق فرمان، أمِس سۭتۍ ییٖزیو نرمی سان پیش، أمِس کٔرۍزیو نہٕ کینٛہہ۔ ہاں، ییٚلہِ مےٚ اللہ تعالیٰ ہن آسہِ لیوٗکھمُت، بہٕ کرٕ رب العالمینس سۭتۍ مُلاقات، تیٚلہِ چھُ اللہ تعالیٰ سُنٛد قانوٗن، وَكَتَبْنَا عَلَيْهِمْ فِيهَا أَنَّ النَّفْسَ بِالنَّفْسِ، کہِ اِنسان ییٚمہِ ساتہٕ کانٛہہ نفر کٲنٛسہِ قتل کرِ یِتھَے کٔنٮ۪تھ، أمِس چھُ قتلس بدلہٕ قتل۔ تَمہِ ساتہٕ کٔرۍزیو نہٕ میٲنِس قصاصس اندر قتل، مگر میں جب تک زندہ ہوں، أمِس سۭتۍ ییٖزیو تُہۍ کیٛاہ نرمی سان پیش۔ بہرحال، سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ چھُ آسان دۄن ژۄن دۄہن زخمی حالتس اندر، مگر زخمی حالتس اندر روٗزِتھ تہِ سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ پننہِ زبٲنہِ مُبارکہٕ سۭتۍ فرماوان، حُبِّبَ إِلَيَّ مِن دُنْیَاكُمْ ثَلَاثٌ، مےٚ چھِ یتھ دُنیاہس اندر ترٛےٚ چیٖز ذرا زیادٕ پہمتھ پسند۔ تِمو منٛز چھُ سب سے اول الامر بالمعروف، رٕژن کامٮ۪ن ہُنٛد لوٗکن حُکم کرُن چھُ مےٚ پسند۔ والنہی عن المنکر، لوٗکھ بُرٕ کامیو نِش پتھ تھاوُن چھُ مےٚ پسند۔ وثوب الخلق، سادگی چھِ مےٚ واریاہ زیادٕ پسند۔ سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ زخمو سۭتۍ چھُ آسان چوٗر۔ اکھ نوجوان چھُ یِوان عیادت کرنہٕ خٲطرٕ، خبر ہٮ۪نہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ یہِ واپس چھُ لگان نیرنہِ، أمۍ سُنٛد یُس یہِ یزار چھُ آسان تہہ بند، یہِ چھُ آسان گۄڈو بۄن۔ حضرت عمر فاروق چھُ ییٖتِس زخمی حالتس اندر تہِ أمِس نوجوانس دِوان کرٛٮ۪کھ، یا فتا، او نوجوان، تعال الی، تُلہ برونٛہہ پہمتھ یہِ، مےٚ چھُ یہِ پننیو کنو بوٗزمُت زبٲنِ نبوت سۭتۍ ارشادِ مبارک، من جر ازاره فلیتبوأ مقعده من النار، کہِ ییٚمِس نفرس گۄڈو بۄن یزار آسہِ، تٔمِس پزِ پنُن ٹھِکانہٕ بناوُن نارِ جہنم۔ ژےٚ چھُے یزار بۄن پہمتھ، یہِ کھار ہیوٚر۔ وٕچھِو کٕم حالات ٲسۍ، یِمن حالاتن اندر تہِ ترٛوو نہٕ نبی علیہ الصلوۃ والسلامو امر بالمعروف تہٕ نہی عن المنکر ترٛووُکھ نہٕ کینٛہہ۔ بہرحال، سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ چھُ کینٛژن دۄہن زخمی حالتس اندر روٗزِتھ بالآخر سنہٕ 24 ہجری، 1 محرم الحرام، ییٚمہِ دُنیا، ییٚمہِ دارِ فانی کوٗچ کران، جامِ شہادت نوش کران۔ 10.5 ؤرین چھُ خلافتس پٮ۪ٹھ، خلافت چہِ اتھ کُرسی پٮ۪ٹھ متمکن روزان سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ اور حضرت صہیب رضی اللہ تعالیٰ عنہ چھُ یِمن ہُنٛد نمازِ جنازہ پرناوان۔ یوں یُس یتھ آسمانِ ہدایتس پٮ۪ٹھ اکھ بوٚڑ بارٕ سُہ تارُک اوس، ییٚمۍ تارکن زن پوٗرٕ دُنیاہس اندر پنٕنۍ روشنی، دینِ اسلامٕچ روشنی کٔر عام تہٕ تام، سُہ تارُک سپدیو یتھ زمین چہِ لحدِ اندر دفن۔ رب العالمینس کُن کرو أسۍ تہِ دعا، رب الکائنات دِیِن اسہِ تہِ سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکنُک توفیق اور اسہِ سارنٕے دِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عملہِ ہُنٛد توفیق۔ باقی وآخر دعوانا ان الحمد للہ۔